بہٕ چھُس تُہُنٛد میزبان بِلال کُمار۔ اللہ تعالیٰ تھٲوِو تُہۍ حِفظ امانَس منٛز۔ چوٗنٛکہِ آز آس بہٕ واریاہ کٲلۍ پننہِ یوٗٹیوٗب چینل پٮ۪ٹھ لایِو۔ وۄمید چھُس بہٕ کران، یِم تہِ بٲے اَسہِ سۭتۍ جُڑن، اِنشاء اللہ الرحمن، تِم کَرن سبسکرایب یہِ یوٗٹیوٗب چینل، تِکیازِ یَتھ پٮ۪ٹھ چھُس بہٕ کھاران نعت، بیٚیہِ آسہِ کانٛہہ مُبلِغ، سُہ تہِ چھُسن بہٕ یَتھ پٮ۪ٹھ کھاران۔ اِسلامِک کنٹینٹ چھِ یَتھ پٮ۪ٹھ کھسان۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تھٲیِن سلامت۔ چوٗنٛکہِ حضرت بٮ۪مار دٲری چھِ واریاہ زیادٕ، اللہ تعالیٰ کٔرِن سارنٕے بٮ۪مارَن شِفا۔ یِم گَرَن منٛز بٮ۪مار چھِ، کٔریٖم پروردگار کٔرِن تِمَن تہِ شِفا۔ یِم ہسپتالَن منٛز بٮ۪مار چھِ، کٔریٖم پروردگار کٔرِن تِمَن تہِ شِفا۔ شِفایہِ کٲمِل، شِفایہِ عاجِل کٔرِن سارنٕے بٮ۪مارَن عطا۔